نوٚو گرم گرم سوٗٹن ییٚتہِ لوٚگو باو۔ چِلَے کلان کٔشیٖرِ منٛز تۭر ہٮ۪تھو آو۔ نوٚو لالہٕ سون لیفہِ تل جوٗن تاں ژاو۔ گرم گرم سوٗٹن ییٚتہِ لوٚگو باو۔ نہ، اے لگا ہو، لوٚگُکھ، اے پاورس لوٚگُکھ۔ اَسہِ ہے بیڈ اوٚنمُت، یہِ کَرُن اَسہِ؟ مےٚ نَے چھَنہٕ بیڈٕچ خبرٕے۔ بٹنن پٮ۪ٹھ کِراے دار بیڈ۔ کیٛاہ ہو، یَتھ کیٛاہ دٔلیٖل ہتو؟ تَلو تارِ ہیوٚر بیڈا ووٚنمُت۔ بیڈو، بیڈو، مےٚ وٕچھ گۄڈٕنِچ لَٹہِ زِندگی منٛز۔ ٹوٹھ، بہٕ چھُس تَلہٕ۔ اَتو پیوٚو یو زہر باد کَتہِ؟ یہِ چھُکھ ژٕ؟ اَدٕ ٹوٹھ، اَدٕ کیٛاہ؟ ہتا ژےٚ کِتھٕ کٔنۍ چھُے یور آکسیجن واتان؟ نہ ٹوٹھ، سُہ پروردگار ییٚلہِ کنہِ تل کٮ۪ن کیٚمٮ۪ن تام سوزان رِزق، مےٚ سوزِ نا لیفہِ ہتس تل آکسیجن۔ ژٕ کُس ہیوٗ کیوٚم چھُکھ؟ کرٛہُن کیوٚم۔ اچھا، پھٕٹیو ڈوٚمب ٹوٹھ، نو مےٚ ژےٚ ژنٛجو سۭتۍ بُتھ وولُتھ۔ ہتا وۄنۍ کتہِ چھُو، ژےٚ کتہِ چھُے بُتھ؟ بہٕ والے وۄنۍ، کتہِ چھُے بُتھ؟ ییٚتہِ کیٛاہ؟ یہِ چھا بُتھ؟ تیٚلہِ کیٛاہ؟ یہِ گوٚوا بُتھ؟ تیٚلہِ کیٛاہ؟ اگر یہِ بُتھ گوٚو تہٕ میون کیٛاہ گوٚو تیٚلہِ؟ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ چپنہِ تہٕ بٕتھِس تام چھے فرقٕے، وۄتھ تھوٚد۔ خانٛدرٕ والٮ۪ن ناو چھَنہٕ یِژھ لیفہٕ آسنٕے۔ کیٛاہ کھٮ۪وان ہے ژٕ تۭر وٕچھ۔ رنٛگ چھُے سۄرن سۄرن یِوان کرنہٕ یہِ زہر باد۔ تۭر، تۭرِ بلایو چھُ۔ سُہ چھُکھ خلاص گوٚمُت؟ ناو کیٛاہ حظ یہِ؟ یہِ کیٛاہ حظ چھُ تیٚلہِ أمِس بوتلو؟ Mobile, mobile. یِم چھا موبایلس آبہٕ بوتلہٕ؟ آ، یہِ گژھِ نا ڈاوُن؟ پیوٚو یو۔ اَمِچ ٹوٚٹ۔ اَسہِ کوٚر نہٕ یو دبدانۍ۔ وۄتھ۔ وۄتھ۔ اورٕ چھِ تۭر، بہٕ کوٚتُے یِمَے؟ وۄتھ حظ۔ اورٕ چھِ تۭر۔ کۄسا تۭر؟ مےٚ ییٚلہِ نہٕ لٔج۔ مےٚ ییٚلہِ نہٕ لٔج۔ چٲنۍ ترٛٲو کَتھ، ژےٚ چھے أڑجَن وَس مۄکلیمٕژ، ژےٚ اگر وۄنۍ مَکھ تہِ لَگہِ نہٕ، ژےٚ چھُیا باسان؟ صحت ہو یی موران موران، اَتہِ چھِ یہِ بَنی کٔج۔ یی نہٕ، یی نہٕ، بہٕ کیٛازِ گژھٕ نہٕ مارچَس منٛز آسَے بہٕ ژےٚ لٲرِتھ کَڑُن ییٚمہِ کَملہِ تَل، مگر بہٕ ناو نیرٕ ییٚتہِ نٮ۪بَر کینٛہہ۔ ہتا۔ مےٚ ہا کَریاوٕے آلو کَملہٕ ژور ترٛےٚ پٮ۪ٹھٕ تۭر لٔج۔ یہِ ژٕ ترٛٲیِتھ ہو بیٚیہِ ژور؟ اَوا۔ بہٕ ہا بَرَس ہَتہِ میٚژِ تَل، بہٕ ہا بَرَس ہَتہِ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، کامہِ کار چھُنو۔ نو بِستَر کَر نٮ۪بَر۔ ہٮ۪کھ ژٕ، ژےٚ چھُے کرٛین لاگُن، ژےٚ چھُے لاگُن کرٛین۔ اَے، پیوٚو یو زہر باد، مےٚ ہا ژٕج ژوٗنٛٹھ۔ أکِس جایہِ فرماوان غالب، دَپان، شِشمہٕ لوگ پایپَن، آب چھُ سرد، یُس آز سرٛان کَرِ، سُے گوٚو مرد۔ مےٚ حظ چھِ پَیی کُس مرد چھُ۔ نہ، ژٕ نَے جوٗن جُلایَس منٛز چھُکھ سرٛان کران، پھُچہِ چھے آسان تَمہِ دۄہ تہِ کھٔژمٕژ مَلَس۔ میری بات چھوڑو، پیچھے دوڑو، آگے چھوڑو۔ پیچھے دوڑو، آگے چھوڑو۔ رَٹھ، پھَٹھ۔ یہِ کیٛاہ ہے؟ چاے کیٛاہ؟ یہِ سوز تہٕ مےٚ ژارٕنۍ کِس نَے نار لوگا یِتھِس، یَتھ کَتہِ چھُ آب، کَتہِ چھُ دۄد، کَتہِ چھُ؟ وۄنۍ زارِ ہِلال، آبَس چھُ لوٚگمُت شِشمہٕ، دۄد سُہ چھُ پھُٹمُت کمبر، دۄنوٕنی مٲلۍ پوٚترَن ہۄکھ چھُے بِستَرَس تَل۔ ژٕ چھِ ییٚتٮ۪ن شعر وَنان۔ کیٛازِ ووٚنُتھ ژےٚ مےٚ؟ بہٕ کیٛاہ دِوان چھُسا؟ نو، ژےٚ بَنی نا گژھُن۔ کوٚت؟ دۄد اَننہِ۔ گژھٕ ہا نہٕ، اورے چھُ شِشمہٕ بٔرِتھ ژَلِم لنٛگ، ہوٚتٮ۪ن نیٖرِتھ ژور وَنن، کٲکرَس ہسا پھُٹ دۄد اَننہٕ وِزِ لنٛگ، چھُوا برداش؟ نو، تیٚلہِ کَتھ چھُکھ آسان یہِ شعر وَنان غالب تہٕ غالب؟ یَتھ گَرَس چھُ زینٕنۍ کُل اَکھ۔ وۄنۍ زینہٕ بہٕ تہِ۔ پَتہٕ کُس زینہِ تہٕ پَتہٕ کیٛاہ کھیٚیِو تُہۍ؟ خبر ژٕ کیٛاہ چھُکھ زینان، دُہکِس دۄہَس چھُکھ آسان تیٚلہِ شعر وَنان۔ تِمنٕے شعرن چھُس بہٕ زینان، میانٮ۪ن شعرن ما چھےٚ ژےٚ پَے؟ اورٕ گٔے ہِٹ تِم۔ بوٚڑ بار اِنفلنسر چھُکھ ژٕ نا۔ چھُس نَے، تہٕ دوٚپمَے وۄنۍ کر کٲم، چایہِ دَما أمِس کر نِکھٲرِس آلو، نَے أمِس چھُ اَکہٕ روٚہُن پھُٹمُت۔ دوٚپ ژٕ نَے میون مارنٕے چھُ۔ چھِنَے اورٕ لُکھٕے شُرۍ۔ مَکھ نہِ مَکھ آرڈ زٕ کَرُس وۄتھ تھوٚد۔ تَلو یوٗرۍ تَل، ارسلان۔ تَلو یوٗرۍ تَل۔ تَرسی، تَرسی اَندَر۔ عشق نے کم بخت بنا کے۔ نہ لگی وۄنۍ تہِ ژٕے چھُکھٕے ٹوٹھ کم بختٕے۔ بہٕ حظ چھُس یہِ شٲعری لیکھان، دوٚپمے۔ ژٕ کیٛاہ کار چھُکھ کران؟ مےٚ تار ژٕ فِکرِ۔ بہٕ چھُس کران کٲم، صُبحن ووٚتھ چایہِ ٹایمن چیٚیہِ چاے، بِلکُل۔ ژاو اندر، لٲج پب جی۔ آ۔ 1 بجے درٛاو، کھیوٚو بتہٕ، لٲج پب جی۔ بِلکُل۔ 2-4 بجے چیوٚو سِگریٹ۔ اپارِ کن چایہِ دام تہٕ توٚر بیٚیہِ یپور۔ بِلکُل۔ ژٕ وَن تہٕ مےٚ یہِ کیٛاہ، ییٚتہِ اوس یہِ بہٕ ژےٚ مول۔ بہٕ چھُسے ژےٚ وَنان پنٕنۍ سٹوری کہِ، مطلب، چھُنو شُرٮ۪ن وَنان سٹوری۔ اوا ہا، اوا۔ بہٕ چھُسے ژےٚ وَنان میانہِ وقتہٕ بہٕ اوسُس گژھان 14 کِلوٗمیٖٹر دوٗر گُرۍ ہٮ۪تھ، پتہٕ اوسُس اَنان تَتہِ یہِ زیُن، پتہٕ اوسُس اَنان لٔکٕر، یا میانہِ وقتہٕ بہٕ اوسُس کھٮ۪وان ژیٹہٕ ہاکَس سۭتۍ بَتہٕ۔ ژٕ کیٛاہ وَنَکھ پننٮ۪ن شُرٮ۪ن؟ بہٕ اوسُس 4 گنٹن آسان پب جی یَس پٮ۪ٹھ، أنٛجاے آسن نہٕ، پتہٕ کیٛاہ آسن تِم وَنان دوستن؟ تُہۍ میٲنِس لالٕنۍ نۄٹھ۔ گنٹس گنٹس چھُس بہٕ نۄٹھ تھاوان پب جی پٮ۪ٹھ۔ اہن کوٚر نہٕ یا زہر باد۔ پننٮ۪ن شُرٮ۪ن خٲطرٕ بن مثال۔ ژےٚ چھُے نہٕ توانگر میون نیتھر کرنس، مےٚ چھُنہٕ کانٛہہ گرٕ تھۄکھ ژھٕننس تیار۔ ژٕ کتھ چھُکھ مےٚ یِم پلاننگ ونان؟ ژھٕنی کوٚت؟ کُس؟ کُس ژھٕنہِ پننہِ کورِ کُس؟ تیٚلہِ نِیَس ییٚتہِ کھُنی نالہِ پٮ۪ٹھ دِیَس دَکہٕ بۄن ژھٕنٮ۪س۔ ژےٚ دِنۍ کوٗر چھو سہل کتھا؟ کیٛاہ حظ ژےٚ مےٚ کیٛاہ چھُ ژےٚ مےٚ؟ نو، ژٕ کر کٲم، ییٚلہِ ژٕ گرِ چھِ کامہِ ژور کرکھ، ییٚلہِ ژےٚ ییٚتٮ۪ن وٕچھی صُبحٲے کاجل، ییٚلہِ یِہٕنٛز وٕچھی ژےٚ لوٹہٕ ہٮ۪تھ دَپہِ نو، گرِکٮ۪ن ہٕنٛز کامہِ ژور چھِ کرٕنۍ۔ ژٕ کر کٲم، لوٹہٕ تُل أنٛدرٕ کَن، عبدالغفارُن گژھ، تِمن دَپ، دَپُکھ دۄدٕ کِلوٗ دِیِو، تہٕ پونٛسہٕ سوزَکھ بہٕ پانَے۔ وۄتھ لگے۔ اَدٕ سا تُلہٕ، تُلہٕ۔ نیر۔ اَن دۄد چایا چَمہو یَژھ کٲلۍ۔ وۄنۍ آسہِ أمِسٕے کھٔرۍ سٕنٛدِس لیکٹوجِنَس بنومُت چایہِ گام۔ ٹۄٹھ تٔمِس حظ چھُ غفارَس چوٚمُت۔ کیٛاہ ہو؟ یہِ ہاو گٲو چوٚمُت ؤچھِتھ۔ اے، کوٚر یہِ گٲو چوٚمُت ؤچھِتھ۔ مےٚ دوٚپ، اَسہِ کیٛازِ گٔے چھٲتۍ سارنٕے بٲژَن خراب؟ یہِ چھُ اَسہِ ؤسۍ دۄد اوسمُت دِوان۔ تٔمی یے ووٚن کیٛاہ تام گٲو چوٚم ؤچھِس تہٕ مےٚ دوٚپ خبر۔ ہتو ؤسۍ آسہِ چوٚمُت گٲو۔ ہاو۔ ترٛٹھ ؤژھٕے، وۄنۍ دیُت نہٕ یہِ کِہیٖنۍ۔ کِہیٖنۍ آو رَسنہٕ ییٚکے خٲلی۔ رَٹھ نیر ماجہِ تہٕ دوٚپُس ییٚمِس نِکہٕ سٕنٛدِس یَتھ دۄد بٲتلہِ بَناو چایہِ دام، ییٚمِس کیُتھ مےٚ کیُتھ۔ ژےٚ کیُتھ کیٛاہ ہو؟ تَمہِ پَتہٕ تہِ پوٚژھ زَن آو کانٛہہ، پوٚژھ چھُ یِوان، باقٕے چیٖز چھِ، یَتھ کیٛاہ کَرِ؟ تو زہر پَتہٕ پٔژھِس دِوان نِکہٕ کھَرٮ۪ن دۄد، کیٛاہ ہو گوٚوٕ تۄہہِ؟ یہِ چھِ ژےٚ تہِ مےٚ پَے، یہِ چھُ نِکہٕ لالُن دۄد، پٔژھِس چھےٚ تھوڑی پَے۔ مےٚ بَناوناو گۄڈٕ، مےٚ کیُتھ گۄڈٕ گوٚژھ نا ٹوٹھ اَتہِ نہ آبٕے چھُ، شُشمُت چھُنا ہیٚرِ لوٚگمُت سِنٹیکسَن، تَتھ کیٛاہ کَرو؟ مُترٕ کپ بَنٲیِو زہر باد کَر مےٚ سۭتۍ، میٛانہِ وِزِ چھُ آسان، میٛانہِ وِزِ چھُ آسان لوٚگمُت شُشمہٕ پانَس، اگر وۄنۍ ٹَپ چھُ والِو۔ کَر کٲم، یِم چھِ شُشمہٕ کَتہِ پٮ۪ٹھ چھُ لوٚگمُت؟ أتی یِمو وۄنۍ پایپہِ۔ دِ پایپَن نار تھوڑا، یُتھ یِمَن یہِ یوٗ گٔے یور۔ نیر لَگَے وارٕ وارٕ۔ اما کیٛاہ کوٚرُن ہتو؟ وَلہٕ، وَلہٕ، ٹوٹھ۔ شاباش، ہتا، کٔرنی اوس ہر بار۔ کیٛاہ حظ چھُ؟ یہِ کیٛاہ کوٚرُتھ، کیٛاہ یہِ؟ ژےٚ دوٚپُتھ نا پایپَن مۄکلاو نار۔ ہتا، ژےٚ چھَس پایپہٕ زاجمَژ سیوٚدُے۔ ژےٚ دوٚپُتھ نا پایپَن دِ نار۔ نہ، مےٚ وَنیٛاوُے، کٔرنی یا زہر۔ کیٛاہ؟ زہر باد کوٚرنی یا، مےٚ وَنیٛاوُے یِمَن زِ أنٛدۍ أنٛدۍ شِشمہٕ گژھِ پھُٹُن۔ کھال، کھال، پَتہٕ گژھِ سیر، کھال پایپہٕ جلدی۔ یہِ چھا باتھ روٗم پایِپ زٲجمٕژ؟ ژےٚ دوٚپُتھ یِمَن یہِ نار دِ، مےٚ دوٚپ، بہٕ تھاوَے کٲم۔ کٔرنی یا زہر باد۔ کیٛاہ حظ یہِ؟ ہتا، مےٚ ہا وَنیٛاوُے یِمَن چھُ پیٚٹھۍ کِنۍ دیُن کَم زیادٕ۔ اَدٕ یہِ پلاسٹِکَس، یَتھ کیٛاہ کَم زیادٕ؟ آے، مےٚ گٔے نار، ہتا، یہِ ژھیٚنِتھ آیہِ۔ ہہ؟ کٔرنی یا زہر باد۔ ناگِن مےٚ، ناگِن، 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 ناگِن۔ کیٛاہ حظ کَرٕ؟ بہٕ حظ چھُس زیٹھراوان۔ ہہ؟ اے، کوٚرنی یا اویس اَتھ، دانہِ زب کوٚرنی یا۔ کانٛہہ کارا کرِ ہٮ۪کھ نا سیوٚد؟ ژےٚ دوٚپُتھ کانٛہہ کارا، کانٛہہ کارا کرِ ہٮ۪کھ نا سیوٚد؟ کانٛہہ کارا کرِ ہٮ۪کھ نا سیوٚد؟ مولا گٮ۪لہٕ بوتنہِ، بہٕ دِمے وۄنۍ چنٛڈ دٲرِتھ۔ ووت یَپٲرۍ اَندر۔ ہاے خۄدایہِ۔ ستم، ستم، ستم پرٛٮ۪تھ کُنہِ۔ السلام علیکم۔ وعلیکم السلام۔ وارے چھُوا؟ دُعا لگے، نیرکھا؟ کوٚت؟ گرٕ؟ نہ، گرٕ کوٚت؟ ہتو لگیا، مےٚ کریاو تَمہِ دۄہ خانٛدر کِنہٕ مےٚ کریاو ہہر؟ نہ، کیٛازِ؟ نہ، مےٚ چھُکھ ژٕ پٮ۪ٹھٕ۔ نہ، مےٚ چھُ حق ییٚتٮ۪ن بنان۔ چٲنۍ بیٚنہِ چھِ ییٚتہِ خۄش ژےٚ ورٲے۔ رٮ۪تہٕ کالس وَن ژٕ سیوٚد، بہٕ چھُسو تۄہہِ تھۄکھ ژھٕنان۔ نہ، ژٕ تھۄکھ کیٛازِ چھے ونٛدس پٮ۪وان؟ نہ، ونٛدس چھِ اِنسانس فرصت آسان۔ نہ، مےٚ نے چھے، مےٚ ما چھِ؟ ژےٚ نے چھے، مےٚ چھَنا؟ ییٚتہِ ما چھُنہٕ آبٕے۔ اَدٕ اَسہِ نے گرِ تہِ چھُے۔ لگے آ یورٕ کوٚتام گوٚژھ یاد ترٛاو۔ بہٕ آسہٕ وۄنۍ رٮ۪تس کھنٛڈس۔ ہاں؟ رٮ۪تس کھنٛڈس۔ مےٚ سُہ درٛاے چنڈی گڑھ پگاہ۔ اَدٕ بہٕ دِیہِ یِم تیٚلہِ۔ أمِس اوس نہٕ خانٛدارنہِ مےٚ دود۔ اَدٕ تیٚلہِ چھُ ٹھیٖک نا۔ أمِس درٛاو زنٛگہِ زبردست ڈیمیج، دوٚپُکھ چنڈی گڑھ چھُ کلس کران علاج۔ ہاں۔ أمِس چھُ کلکُے یہِ زنٛگہِ منٛز ووٚتھمُت۔ اچھا، ٹھیٖک۔ تہٕ بہٕ نِمن یہِ چنڈی گڑھ۔ اَدٕ تُل ٹھیٖک چھُ، تیٚلہِ یِمہٕ بہٕ تہِ۔ نہ، اَسہِ چھَنہ گٲڑۍ فُل۔ فُل ہا؟ أسۍ چھِ عبدالرشیٖدس بہٕ سۭتۍ دٔچھِنۍ۔ اَدٕ بہٕ کھسہٕ چھتس۔ چھتس چھِنہ آلریڈی سوٲرۍ۔ فُل چھت۔ بہٕ کھسہٕ ٹٲرس کُن۔ ٹٲرس کُن یی متھنہٕ پان، ویسا۔ ہاں؟ تلو یوٗرۍ تر گٔیو قبر۔ ژےٚ دَپیٛاکھ ماتامال کَرٮ۪م فون، مام چھُے پکان، ژےٚ دوٚپُتھ نا تٔمِس ؤنۍ زِ ٹر چندی گڑھ گژھو۔ یِتھۍ شُرۍ کرن اِنسانس ذلیل تہٕ خار۔ کیٛاہ چھُ ژےٚ باسان؟ واریاہ اَبزور۔ نہ، اَبزور ژھٕن ترٛٹھ۔ بہٕ چھُس وَنان یہِ شُرۍ گولہِ دِنۍ لایق چھِ یِم یورٕ۔ آز آیَس بہٕ یی وَننہِ۔ بہٕ یِمہٕ، مگر یِمہٕ بہٕ تیٲری سان۔ آز یِمہٕ نہٕ بہٕ۔ شُکُر، شُکُر۔ آز نیرے بہٕ گرے۔ نیر لگے، وارٕ کار یی زِ ونٛدٕ مۄکلِتھ۔ نہ۔ یی زِ پتہٕ گنٹہٕ جوڑا، کیٛازِ ییٚتہِ تہِ کیٛاہ چھُ پگاہ لگان؟ دۄہ کٔرِتھ ووتُس بہٕ، کٲلۍ کٮ۪تھ یِمے بہٕ۔ بہٕ نیرے ہا، بہٕ یِمے کٲلۍ کٮ۪تھ۔ نہ، یورٕ نہ یی زِ، یور یی زِ نہٕ کینٛہہ۔ بہٕ یِمہٕ سامان ہٮ۪تھ۔ بہٕ وَنے سیوٚدُے، چٲنی دٔرۍ سوزَکھ بہٕ ژٕ تہِ یورٕ تہٕ بیٚیہِ سوزنہٕ یہِ تہِ ژےٚ سۭتۍ۔ مےٚ چھُنہٕ تیٚلہِ منظوٗر کینٛہہ۔ مےٚ کیٛاہ، مےٚ چھو مالِن کوٚرمُت۔ شرافتس چھُ ساروٕے تُلمُت ناجٲیز فٲیدٕ۔ بہٕ سوزَکھ تِتھۍ جاے تورٕ یِکھٕے نہٕ پتہٕ۔ تورٕ آو نہٕ کُس کُس۔ کوٚت سوزکھ؟ اور مۄڑگُزار۔ اے ؤژھٕے ترٛٹھ۔ ہتا چون یہِ بوے، مےٚ چھِ یِژٕے کٲمہ، مےٚ چھُ یہِ تہِ پٮ۪وان پالُن۔ نہ، چٲنۍ چھِنہ یِوان ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ یِوان چھِ۔ نہ، میون کُس بھائی، کُنُے اوسُس گۄڈٕنِکی پٮ۪ٹھ۔ ہتا اوا، ہوٗنۍ جماعتہ ہی چھُ، بیٚیہِ چھُکھا مےٚ وَنان کُنی، میون بوے چھُ یِوان یور، خبر ہے پیٚیہِ یا تھۄکھ۔ ہتا خبر کر نہ أمِس، خبر چھِ یِوان 2 گنٹن منٛز ہٮ۪نہٕ، یہِ چھُ یِوان دۄن دۄن رٮ۪تن۔ خبر گٔے یا اوٗرۍ۔ اے خبر کرنی بہٕ آسہٕ وۄنۍ یورٕ۔ لوٚگُکھ اَسہِ بَلاے۔ اے ژےٚ نارٕ ترٛٹھ کانٛگٕر پیٚیہِ۔ تو جلدی یہِ تو ؤژھمو ترٛٹھ، اَتھ ہاو دَجہِ، مےٚ ہاو دَجہِ۔ مےٚ ٲس گۄڈَے پَے ژےٚ چھُے خبر کٔمِس سۭتۍ ناجٲیز سمبنٛد۔ یہِ وَٹہٕ 10 وٕچھ۔ یہِ کیٛاہ ترٛٹھ ؤژھ، یہِ کَتہِ بۄنہٕ تھوٚد؟ اَسہِ وٕچھ آب بوتل۔ اَتو یَتھ سَتو، یَتھ سَتو، ژےٚ ترٛٹھ، مےٚ آو تَتہِ پَنجہِ۔ مےٚ پھٹان آب بوتل، بہٕ چھُس ژےٚ پرٛژھان، مےٚ پیوٚو آب۔ اَمی منٛز کٔرۍ زِ آبہٕ قطرٕ ژور أتھۍ، مےٚ کیُتھ بَناو ہیوٗ چایہِ کپ۔ یہِ چھُنا مٔتھٕر یَتھ منٛز؟ یہِ چھُ لگے اَتھ چِلَے کلان۔ یَتھ منٛز اگر نارٕ کانٛگٕر تہِ پیٚیہِ نا پتھر، پُہٕرۍ کھٔنٛڈۍ لگہِ تَتھ تہِ شُشمہٕ۔ مگر یہِ وَن تہٕ مام کوٚت گوٚو؟ مام سُنٛد اوس پھیران یہِ۔ مام ژوٚل۔ اَدٕ بہٕ کَتہِ مانہٕ؟ تٔمِس کَر فون، دَپُس یوٗرۍ یہِ۔ ہتو ؤسۍ اَتھ ترٛٹھ، توٗرۍ گژھ نیر۔ سُہ یی یوٗرۍ 6 رٮ۪تَن۔ یور ناو، یور کوٚت یِیہِ؟ 2 رٮ۪تَن یِیہِ۔ وۄتھ تھوٚد لگے، وۄتھ۔ بہٕ کوٚت وۄتھ؟ اَپور تَر۔ نہ، مامَس کَر فون، دَپُس اَپور تَر، ہتا، اَپور تَر تہٕ مےٚ آو تَتہِ کھیل وۄنۍ۔ وۄتھ ژھوٚٹ، ہتا، زہر پَتھ کُن، وۄتھ تَر اَپور۔ پولیو لَداہ۔ السلام علیکم۔ آ، کیٛاہ موٗدۍ؟ اچھا، ترٛٹھ وَسٕنۍ یہِ۔ پھیرا ترٛاو، بیٚیہِ پھیرا ترٛاو۔ کیٛاہ حظ یہِ؟ اَز چھُے تُڑیُن۔ مےٚ آے گرِ پوٚت نا۔ مےٚ دوٚپ، تُہۍ کوٚروہس بہٕ یاد۔ اَوا، وۄتھ لگے نیر۔ کوٚت؟ گرٕ۔ بہٕ آسہٕ وۄنۍ رٮ۪تس سُمب۔ نو کوٚت؟ یورٕ کَتھ ترٛٹھ وَسوان؟ نو مےٚ کیٛاہ آسہِ لٔگمٕژ تۄہہِ پَتہٕ؟ تۄہہِ پانَس یَزار ژَٹ وٕنۍ۔ یَزار چھُ ژھیوٚنمُت۔ اَوا، تہِ چھُ پھیران۔ ماما، بہٕ تھاوے یہِ بِستَر بۄنہٕ چون ہیٚرٕ کَن۔ اَوا، اَوا، کھار ہیوٚر۔ بہٕ گوٚو دوٚیمِسٕے پورَس، مےٚ چھُ یِوان دوٚیمِس فلورَس پٮ۪ٹھ اَصٕل۔ نو، اَسہِ کُس دوٚیِم پور لَگہِ؟ اَسہِ ہے اَکُے پور۔ یہِ اوٚن مےٚ دۄدٕ لوٹہٕ تہٕ چیٚیِو چاے تہِ۔ یہِ اوٚن تھوٚد، تھوٚد لَگہِ یا بال۔ بیٚہو تیٚلہِ أزکی پٮ۪ٹھَے، نو بِہزِ ہا تیٚلہِ۔ ژٕ کیٛاہ چھُکھ مےٚ؟ ہتا باورَن ہٕنٛدۍ آے۔ مےٚ روٗد آوُے وَننَے، یہِ چھُے ژھوٚرُے کٲلۍکٮ۪تھ بہٕ دۄد۔ اچھا، دۄد اَنہِ کٲلۍکٮ۪تھ۔ ہے، ؤژھ یَو ترٛٹھ۔ ؤژھ یَو ترٛٹھ۔ نو لَگیا، اگر یہِ تُہُنٛد یہِ مام آو پٔر پتہٕ پٔر یِتھَے کٔنۍ، مےٚ نَے کانٛگرِ ہٕنٛز ضروٗرت چھِ، مےٚ نار چھُ وۄتھان أنٛدٕرۍ کِنۍ، مےٚ وٕچھ بوٚچھ چھُ پھٹان۔ ہاے، ہورٕ وَنان یہِ کَڑُن نٮ۪بر۔ دِ، دِ، دِ وۄنۍ۔ اچھا، یہِ چھُ آب بوتل۔ أتنٕے ژھۄپہٕ۔ کَتھ نہِ واپس۔ مےٚ روٗد آوُے وَننَے، یہِ چھُے ژھوٚرُے کٲلۍکٮ۪تھ بہٕ دۄد۔ اچھا، دۄد اَنہِ کٲلۍکٮ۪تھ۔ ہے، ؤژھ یَو ترٛٹھ۔ ؤژھ یَو ترٛٹھ۔ السلام علیکم۔ آ، کیٛاہ موٗدۍ؟ آبہٕ گِلاس پیوٚو۔